حجابت گژھِ آسُن۔ سُے چھُ مول۔ خدا کٔرِن یِمن یہِ قبوٗل۔ أسۍ تہِ کٔرِن یَتھ مجلِس منٛز یُن قبوٗل۔ یہِ برکت نزدیٖک دُعا منٛگو۔ دُعا منٛگنہٕ باپتھ۔ ولایتس۔ تھٔکِو سٲری۔ آز تھٔکِو سٲری۔ مگر یِہوٚے تھکُن چھُ اِنشاءاللہ۔ اَدٕ کر تور کُن۔ اَدٕ کر تور کُن نگاہ۔ اگر وٕنکٮ۪ن ژٕ بوز وٕنکٮ۪ن میون گرِ خبر۔ اوس تِموٕے انگُشتِ مُبارکو منٛز۔ جاری زن آبِ زلال۔ یہِ کُن چھُ تختس پٮ۪ٹھ شخصِ محتشم محترم۔ شوق اوسُم کوٚرمُت، تمنا اوسُم کوٚرمُت، بہٕ وٕچھِ ہا بندا جبرائیل۔ خدا کٔرِن أمِس مصنفس مغفرت، سانٮ۪ن امواتن سان۔ ترٛٮ۪ن شعرن ہُنٛد کیٛاہ پرٕ بہٕ؟ وۄنۍ دِمہٕ بہٕ اشارٕ۔ یُتھُے اتھ اورنگس پٮ۪ٹھ ووت، بفرمانِ پروردگار، اتہِ وٕچھُن پردٕ تٔلۍ پنجۂ مبارک۔ امہِ پنجہِ مٔنٛزۍ وسان پانٛژو انگشتِ مبارکو مٔنٛزۍ پانٛژھ کۄلہٕ۔ صلوات۔ یِمے پانٛژھ نہرٕ نیران فرات کِنۍ دُنیاہس۔ عرض استدعا کوٚرُن پروردگار پنجہِ وٕچھُم، اما یہِ نوٗرٕ گُل کُن چھُ۔ امرِ پروردگار آز اتھ پنجۂ مبارکس تھٲیتو تعظیٖم تہٕ یہِ برکت۔ دعا چھُ منٛگُن۔ بہٕ منٛگہٕ دعا۔ تُہۍ تھٔکِو سٮ۪ٹھاہ۔ پروردگار کرنو تۄہہِ قبوٗل۔ آمین۔ تُہی بردوان۔ تُہۍ تہِ تھٔکِو۔ یا جبرائیل، اتھ سپُنُس ندا۔ تانۍ سپُنُس۔ مبارک جناب علی مرتضیٰ علیہ السلام۔ فوزت امر رب الجلیل فوراً۔ کوتاہ منور نور جبین تُہُنٛد۔ تمام سُہ باغ تُہنٛدِ لوٗمان۔ اتہِ لوٚبُن یِہوٚے پنجاے مبارک مولا علی مرتضیٰ علیہ السلام۔ امرِ پروردگار نداس، اے جبرائیل، أتھۍ منٛز چھُے سورُے عالم۔ أتھۍ پنجاے مبارکس منٛز چھُے سورُے آب، دُنیہُک آب تہِ، آخرتُک آب تہِ۔ آیہ قرآن چھُ، وجعلنا من الماء كل شيء حي۔ خدا فرماوان، پرٛٮ۪تھ چیٖزٕچ زندگی تھٲوٕم آبس منٛز۔ اگر نہٕ آب آسہِ کِہیٖنۍ چھُ، یہِ زٔمیٖن منٛزٕ کھسہِ ییٚلہِ آب آسہِ۔ ییٚلہِ اِنسانس آب بنہِ، ادٕ ہیٚکہِ نشو نما کٔرِتھ۔ طیورن، وحوشن، درندن، پرندن، چرندن آب ضرورت، اِنسانس آب ضرورت۔ آبہٕ ورٲے سورُے دُنیا بیکار۔ اما یاد تھاوُن، اگر وۄنۍ یہِ آب چھُ، یہِ کٕہٕنٛدِس اَتھَس منٛز چھُ، دُنیہُک آب تہِ، آخرتُک آب تہِ در دستِ مولائے کائنات جناب علی مرتضیٰ علیہ السلام۔ صلوات مرتضیٰ۔ مگر أتی چھُ سَمجھ، گوٚو پرٛٮ۪تھ چیٖزٕچ زندگی، پرٛٮ۪تھ اِنسان سٕنٛز زندگی، حیوانن ہٕنٛز زندگی، یِم پروردگارن پٲدٕ کٔر، تِہنٛز زندگی چھِ در دست مولا علی۔ حدیثس منٛز، ییٚلہِ بندٕ نیرِ دُنیا منٛز مومن، مومن آسہِ علی مرتضیٰ سُنٛد مدد۔ یہِ چھُ مرنہٕ وِزِ کران دٔچھُن کُن نظر۔ حٮ۪س چھِس نہٕ، حواس چھِس نہٕ، بوزان چھُ سورُے۔ نظر چھُ کران دٔچھنہِ طرفہٕ شاندس پٮ۪ٹھ تشریف فرما مولا علی مرتضیٰ علیہ السلام۔ یِتھے پٲٹھۍ چھُ کران سلام پننِس مولاہس۔ فرمٲیش چھُس کران، یہِ نہٕ غم کھٮ۪کھ، بٕے چھُسے امام، بٕے چھُسے امام۔ یہِ نہٕ آبہٕ منٛز غم کھٮ۪کھ، آب تہِ دِمے تہٕ انشاءاللہ آبِ کوثر کرے عطا۔ سٲری۔ سٲری مٔنٛگِو دعا۔ وۄنۍ لوٚبوُ یہِ زندگی دُنیاہٕچ، سارنٕے ہٕنٛز زندگی چھِ مولا علی مرتضیٰ سٕنٛدِس دستِ مبارکس۔ مٲنٛگِتو دعا اَسہِ پگاہ کٔرِتن سیر آے۔ پروردگار، یہِ دستِ مبارک چھُ شفیع۔ سٲنۍ حاجات کر ییٚتھۍ وقتس منٛز روا۔ یِمو التماس کوٚر، یا اللہ، تِہنٛدِ حاجات کر روا۔ أسۍ یِمو گۄناہو سۭتۍ چھِ مبتلا، یِم مشکلات، تِمن گۄناہن کر گُزران۔ پر محمد، یِمو التماس، سارنٕے حاجات کر روا۔ پر محمد آل محمد صلی اللہ۔ مہربان یِنہٕ، حرج کٔرِو، بہٕ منٛگہٕ دُعا۔ بالکل چھُم خیال، یَتھ منٛز چھِ واریاہ دوٗرٮ۪ن علاقن ہُنٛد، یِمن چھُ گرن واتُن، یہِ تہِ چھُم خیال۔ نٮ۪مازِ وقت تَمیُک چھُم خیال۔ ڈکن دِیِو ژھٕنڈان۔ وُچھتو یہِ دُنیا چھُ کیٛاہ؟ بیٚیہِ وَنَے زٕ وَنہٕ، یہِ دُنیا چھُ کیٛاہ؟ اوس یس امام حسین باب بخشان دنیاس۔ یہِ بوٗزِو۔ ترٛایو تُہُنٛدُے تشنہٕ لب امام حسین۔ منٛگنہِ ترٛیش دٔریاوس پٮ۪ٹھ قرآن۔ ترٛایو تُہُنٛدُے امام حسین منٛگنہِ ترٛیش پٮ۪ٹھ قرآن۔ اگر تکلیف گژھیو، نرِ تُلِتھ ؤنۍزٮ۪م یتھ آبِ دُنیا سان، اما دیُتُس نہٕ قطرٕ بلا۔ دیُتُس نہٕ قطرٕ بلا۔ طلبِ آب امام حسین، امام حسین۔ ییٚلہِ چودھری رٔلیٖدو، تُہۍ کٔرِو مہربٲنی۔ دیُتُس نہٕ قطرٕ بلا۔ دعا وِزِ جواب ژھُن۔ نماز ہٕنٛز قیامت روز۔ مےٚ کانٛہہ تہِ بل جگر زول، تیٖژاہ شدی تُم وۄنۍ زَن ترٛیشہِ۔ یورٕ کران جناب حسین تلبیہ، آب منگان، اما ہیٚکہِ بہٕ بوٗزِتھ؟ فاطمہ زہران آسہِ پارٕ کوٚرمُت کفن، ییٚمہِ وِزِ آب چھُ ترٛاوان، تُلِو مےٚ تورٕ آسہِ۔ یِمن فاطمہ زہرا۔ کیٛاہ معاملہٕ؟ دَپان یا حسین۔ کٔرِتھ ہیٚکِو سٮ۪ٹھاہ سکوٗن۔ خدا کٔرِن یِمن نیاز والٮ۪ن نیاز قبوٗل۔ خدا کٔرِن یِم یور آمٕتۍ سٲنۍ عیٖد یِم قبوٗل۔ یِم صدا واتنٲوِن بقربتِ جناب سید الشہداء، سانہِ جناب زینب بوے رام۔ دپان، بہٕ ونہٕ گۄڈے، یِم چھم جناب زینب سٕنٛز زٕ گٲژھ وننہِ، اما از چھُ یتھ چھِ مناسبت تھٲومٕژ باب الحوائج جناب حضرت عباس سٕنٛز۔ تمہِ پتہٕ چھِم زٕ گٲژھ وننہِ حضرت عباس۔ اما ییٚلہِ جناب زینب نظر پیٚیہِ، بوے جناب حسین آمادٕ گوٚمُت، آمادٕ گوٚمُت شہادتس پٮ۪ٹھ، مرنس پٮ۪ٹھ، قندیل ژڑان۔ وٕچھ ییٚلہِ جناب زینبن بوے مرنٕچ ساتھ۔ عباس، ژٕ کیٛازِ وَدان؟ ژٕ کیٛازِ وَدان؟ دوٚپنَس، یا بنتِ، ظٲہِر ما کوٚرُس، بہٕ ما کوٚرُس نہٕ قبوٗل آزن امام حسین؟ دَپان چھُم، ژٕ روز زِندٕ، ژٕ گژھکھ شام ژےٚ اسیرن سۭتۍ۔ از روے حیا ووٚنمَس نہٕ کِہیٖنۍ۔ میٛانہِ بیٚنہِ، ژٕ وۄتھ۔ ژٕ کر میٛانہِ کنہِ بٲے صاحبس التماس، کیٛاہ ژٕ ہن أمِس نِش جُدا؟ تِکیٛازِ چھُسس غلامِ خاص۔ دَپان یِتھَے پٲٹھۍ درٛاے جناب زینب۔ کیٛاہ کوٚرُکھ؟ یہِ چھُ سٮ۪ٹھاہ قٕصہٕ زیوٗٹھ۔ یِمَے زٕ گٔژھ پَتہٕ دُعا کَرٕنۍ۔ کیٛازِ آز چھُ أمۍ سُنٛدُے دۄہ؟ یہِ تھٲوٕن نظمت۔ دَپان ییٚلہِ جناب زینب آیہِ، أمۍ ووٚن جناب عباسُن واقعہٕ۔ دوٚپنَس، میٛانہِ بایہِ، ژےٚ چھُے یہِ جواب کَرُن۔ میٛانہِ بایہِ، میٛانہِ بایہِ، عباس کیٛاہ چھُ وَنان؟ بوے عباس کیٛاہ چھُ وَنان؟ دوٚپنَس، وَنان یہِ، وَنان مےٚ نِش۔ پنُن ناد دِتھ امام عباس غمخوار، امام عباس غمخوار، سردار رٔٹِس نام۔ امام عباس غمخوار رٔٹِس نام۔ سورُے دِلُم مَرِ میٖر دیوانو، نو اوسُس میٖر دیوانو، نوٗر گُلے۔ دوٚپنَس، آ میٛانہِ بایہِ، مدیٖنَے گژھکھ بایو، سپدن تیار سا۔ پہلوانو، آ میٛانہِ بایہِ، مرنس پٮ۪ٹھ ہوو میٛانہِ۔ جناب زینبس دپان بیٚنہِ، مےٚ پتہٕ چھِ منزل کڑٕنۍ، مےٚ پتہٕ چھِ منزل کڑٕنۍ۔ ادٕ بیٖبی زینبس وداع۔